خواتین حضرات آداب، بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی تُہنٛدِس خدمتس منٛز پیش۔ یِتھ پٲٹھۍ تۄہہِ پتہ چھِ زِ بہٕ چھُس مٔنٛزۍ مٔنٛزۍ تُہنٛدِس خدمتس منٛز یِوان تہٕ دٔپتن ہٕنٛدِ حوالہٕ تۄہہِ سۭتۍ کتھ باتھ کران۔ آز چھِ مےٚ تُہنٛدِ خٲطرٕ زٕ دٔپِتھ ژٲرمٕتۍ۔ ییٚمہِ برٛونٛہہ زِ بہٕ ونہٕ تِہنٛز گۄڈٕ کتھ یا تِہنٛز دلیٖل تۄہہِ، تمہِ برٛونٛہہ چھُس بہٕ تۄہہِ ریکویسٹ کران زِ میٲنۍ یہِ چینل کٔرِو سبسکرائب تہٕ یہِ میون ویڈیو کٔرِو شیئر پننٮ۪ن یارن دوستن سۭتۍ۔ دپان یہِ اوس اکھ پنڈت جی اکھ۔ یہِ اوس سٮ۪ٹھاہ دَیہِ سٕنٛز عبادت کران۔ یہِ اوس جنگلن، کوہن، بالن پھیران تہٕ دَیہِ سٕنٛز عبادت کران۔ دپان أمِس ٲسۍ واریاہ چیلہٕ، مگر یِمو چیلو منٛز اوس اکھ چیلہٕ ییٚمِس زن یہِ سٮ۪ٹھاہ رچھان اوس۔ یہِ اوس أمۍ واریاہو چیلو منٛز پٲنۍ پانے پننہِ باپتھ ژورمُت تہٕ أمِس اوس پانس سۭتۍ سۭتۍ پکناوان۔ دپان اکہِ دۄہ وٲتۍ یِم أکِس علاقس منٛز۔ أمۍ پنڈت جی یَن ووٚن پننِس چیلس، دوٚپنس، "أسۍ ہسا کرو ییٚتی کینٛژن دۄہن قیام۔" أمۍ چیلن کٔر أمۍ سٕنٛدِ خٲطرٕ جاے صاف تہٕ یہِ بیوٗٹھ اتٮ۪ن تہٕ لٲجِن دَیہِ سٕنٛز عبادت کرنہِ۔ زٕ ترٛےٚ دۄہ گٔے منٛزٕ، أمۍ ووٚن أمِس، دوٚپنس، "گژھ سا زٕ میٚژِ دۄگل اَن۔" یہِ درٛاو، أمۍ کھٔنۍ میٚژ، اَتھ ترٛووُن آبہٕ ہن تہٕ بنٲوِن زٕ دۄگل تہٕ أنِن پنڈت جی یَس نِش۔ پنڈت جی یَن کٔڑۍ بیگہٕ منٛزٕ زٕ بیلۍ پھٔلۍ تہٕ ؤوِن دۄشوٕنی یِمن میٚژِ دۄگلن منٛز تہٕ روٚٹُن اکھ دۄگُل پننِس دٔچھنِس اتھس منٛز تہٕ بیٛاکھ پننِس کھوورِس اتھس منٛز تہٕ روٗد کھڑا۔ تہٕ چھُ یہِ واریاہس کالس کھڑا۔ دپان منٛزٕ گٔے زٕ ژور پانٛژھ دۄہ، یِمو دۄگلو منٛز درٛایہِ لۄکٕٹۍ مۄکٕٹۍ کُلۍ تہٕ دپان یِم ٲسۍ سۄیہِ کُلۍ۔ گژھان گژھان گٔے 5-10 دۄہ تہٕ یِم سۄیہِ کُلۍ گٔے واریاہ بٔڑۍ۔ امِچ شہرت گٔے سٲرسٕے علاقس منٛز۔ لُکھ چھِ چوک در چوک أمِس نِش یِوان، پنڈت جی یَس نِش۔ تہٕ مگر یہِ چھُنہٕ کٲنٛسہِ سۭتۍ کتھ کران۔ أمِس چھُ دٔچھنِس اتھس منٛز اکھ سۄیہِ کُل، کھوورِس اتھس منٛز اکھ سۄیہِ کُل، تہٕ یہِ چھُ کھڑا تہٕ نہ چھُ کٲنٛسہِ سۭتۍ کتھ کران، نہ چھُ کٲنٛسہِ سۭتۍ بات کران۔ لُکھ چھِ أمۍ سٕنٛدِ خٲطرٕ کم کم نعمژ انان، واریاہ کھٮ۪ن چٮ۪ن انان، مگر یہِ چھُنہٕ کٲنٛسہِ سۭتۍ کتھ کران۔ یُس زن أمۍ سُنٛد یہِ چیلہٕ اوس، أمِس ہیٚژٕن پننِس پیٖرٕ سٕنٛز، پننِس أمِس پنڈت جی یِنۍ سٮ۪ٹھاہ ژۄکٕنۍ، تِکیازِ سٲری ٲسۍ تٔمۍ سٕے کُن زیادٕ توجہ دِوان۔ أمِس اوس نہٕ پرٛژھان کٕہٕنۍ، أمِس ژۄکے۔ دوٚپُن، ہے، یِم چھِ سٲری أمۍ سٕے بلایہِ لٔگمٕتۍ تہٕ مےٚ چھُنہٕ پرٛژھان کانٛہہ۔ اَکہِ دۄہ گٔے کٲم، أمِس آو موقعہٕ، أمۍ دیُت أمِس کُنُے دَکہٕ۔ یُتھُے پنڈت جی یَس دَکہٕ لوٚگ، یِم أمِس یِم بٔڑۍ سۄیہِ کُلۍ وۄنۍ ٲسۍ گٔمٕتۍ، أمِس آیہِ یِم دۄشوَے بٕتھِس پٮ۪ٹھ وٕکراونہٕ تہٕ أمِس لٔج سۄے تہٕ یہِ آو دڑم کٔرِتھ پتھر لارنہٕ۔ دَپان یُتھُے یہِ پتھر پیوٚو، أمۍ ووٚن، "أنِم سۄے، ؤوٕم سۄے، لٔجِم سۄے پانسٕے۔" بظٲہِر تہِ ٲس أمۍ پانے یہِ سۄیہِ کُل ووٚمُت تہٕ پانسٕے ٲسٕس سۄے تہِ لٔجمٕژ، مگر اصلی اوس یہِ أمِس چیلس کُن ونان، تِکیازِ یہِ چیلہٕ اوس أمۍ پننہِ باپتھ پٲنۍ پانے ژورمُت تہٕ سُہ تہِ واریاہو چیلو منٛز، تہٕ پٮ۪ٹھٕ اوس أمِس سٮ۪ٹھاہ رچھان۔ وۄنۍ ہرگاہ یِژھ کانٛہہ نوعیت پٲدٕ چھِ سپدان، کانٛہہ نفر کٲنٛسہِ سٮ۪ٹھاہ رچھان، مگر پتہٕ چھُ تٔمِس دھوکہٕ دِوان۔ یِہوٚے دٔپِتھ چھُ یِوان تَمہِ وِزِ وننہٕ۔ أنِم سۄے، ؤوٕم سۄے، لٔجِم سۄے پانسٕے۔ بیٛاکھ دٔلیٖل چھِ یِتھ پٲٹھۍ، دَپان یہِ اوس اکھ شخصا اکھ، یُس زن مہاراج سٕنٛدِس کورٹس منٛز کٲم اوس کران۔ یہِ اوس اتہِ بوٚڑ افسر، تٔمِس اوس سٮ۪ٹھاہ عزت۔ أمِس ٲسۍ پنٕنۍ رشتہٕ دار، پنٕنۍ ہمسایہِ سٮ۪ٹھاہ عزت کران، تہٕ یہِ آو نوکری منٛز کڑنہٕ۔ دَپان ییٚمہِ ساتہٕ یہِ نوکری منٛز کوٚڑُکھ، أمِس آیہِ سٮ۪ٹھاہ غُربت۔ وۄنۍ اوس نہٕ أمِس سۄ وٲنٛس کہِ یہِ لگہِ ہے بیٚیہِ نوِ سرٕ کُنہِ جایہِ نوکری۔ ییٚمہِ ساتہٕ أمِس زبردست غُربت آیہِ، یہِ گوٚو پننِس أکِس ٲشناوس نِش، یُس بوٚڑ افسر اوس۔ دوٚپنس، "مہراہ، وۄنۍ چھِ فاقہٕ لگان، کینٛژھا کٔرۍتو میانہِ خٲطرٕ۔" تٔمۍ ووٚنُس، "ہسا وۄنۍ کرو کینٛہہ نتہٕ کینٛہہ۔" دَپان کینٛہہ کال گوٚو، أمۍ سوٗز أمِس شیٚچھ، دوٚپنس، "وَل سا، چانہِ خٲطرٕ چھےٚ نوکری، اگر ژٕ کرکھ تہٕ وَل سا کر۔" دوٚپنس، "کیٛاہ مہراہ چھِ نوکری؟" دوٚپنس، "نوکری چھےٚ یہِ، ڈول چھُ ترٛاوُن نٲلۍ، پارے چھِ دِنۍ، یعنی گورمنٹٕکۍ یِم آرڈر ٲسۍ آسان برٛونٛہہ کالہِ یا گورمنٹٕکۍ ہدایات ٲسۍ آسان، تِم ٲسۍ ڈول وٲیِتھ لُکن تام واتناوان۔ تہٕ گامہٕ شہر اوس یہِ، أمِس ٲسۍ وَنان پارٕ دِنہٕ وول۔ دوٚپنَس، "یہِ اگر کَرَکھ تہٕ مےٚ ہسا چھے یہِ، تہٕ کَر۔" یہِ کیٛاہ کَرِ ہے بِچارٕ؟ أمِس ٲس زبردست غُربت آمٕژ۔ أمۍ تُل، ترٛووُن ڈول نٲلۍ تہٕ درٛاو پارٕ دِنہٕ خٲطرٕ۔ بوٗزِو، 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 سرکارُک اعلان بوٗزِو۔ أمِس ٲس اکھ بیٚنہِ، ییٚمِس روشن اوس ناو۔ ییٚمہِ ساتہٕ أمۍ پننہِ گرٕچ حالات وٕچھ، یہِ ٲس پرٛٮ۪تھ دۄہ صُبحٲے نیران تہٕ ٲس باغن منٛز گژھان، وُڈرن پٮ۪ٹھ گژھان تہٕ ٲس انان پوش ژھٲنٛڈِتھ۔ تہٕ پتہٕ ٲس تِمن لۄکچہِ لۄکچہِ مالہٕ بناوان تہٕ ٲس بیٚہوان مندرس نیٚبرٕ کنہِ تہٕ ٲس تتٮ۪ن یِم کٕنان۔ ییٚمہِ ساتہٕ یہِ حالت لُکو وٕچھ، ٲشناوو وٕچھ، ہمسایو وٕچھ، أمِس ٲسۍ یِم ہزٕل کران، دپان ٲسِس، "گۄڈٕ درٛاو جُمہٕ بٹہٕ ڈُمہٕ ڈُمہٕ ہٮ۪تھ، پتہٕ درٛایس روشن بیٚنہِ پوشہٕ مال ہٮ۪تھ۔" مگر یہِ بنیو پتہٕ اکھ دٔپِتھ اکھ، ییٚمہِ ساتہٕ کانٛہہ شخص سۄ کانٛہہ کٲم کرِ، یۄس نہٕ تٔمِس شایانِ شان آسہِ، تٔمِس چھِ تَمہِ وِزِ یی وَنان، "گۄڈٕ درٛاو جُمہٕ بٹہٕ ڈُمہٕ ڈُمہٕ ہٮ۪تھ، پتہٕ درٛایس روشن بیٚنہِ پوشہٕ مال ہٮ۪تھ۔" ناظریٖن، از ؤنۍمو مےٚ تۄہہِ زٕ دٔپِتھ۔ اکھ، أنِم سۄے، ووٚوُم سۄے، لٔجِم سۄے پانسٕے۔ بیٛاکھ، گۄڈٕ درٛاو جُمہٕ بٹہٕ ڈُمہٕ ڈُمہٕ ہٮ۪تھ، پتہٕ درٛایس روشن بیٚنہِ پوشہٕ مال ہٮ۪تھ۔ ناظریٖن، بیٚیہِ سپدِ تۄہہِ سۭتۍ مُلاقات۔ دِیِو توٚتام اِجازت۔ آداب۔